بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ آز چھُ اسہِ وفادار یارُک دوٚیِم حصہٕ پرُن۔ اتھ پٮ۪ٹھ دوٚپُس کاوَن، "جناب، نکھے چھِ اکھ ریگِستان، ووٗنٛٹ چھِ تٔتی آسان۔" دوٚیمہِ دۄہ درٛاو جنگلُک بادشاہ پنٕنۍ ترٛٮ۪نوَے دربٲرۍ ہٮ۪تھ ریگِستانس کُن ووٗنٛٹہٕ شِکار کرنہِ۔ یُتھُے جنگلہٕ منٛز درٛاے، اتی باسیوکھ تاپھ توٚت۔ سُہ اوس نہٕ امہِ جنگلہٕ نٮ۪بر زانٛہہ درٛامتُے۔ ریگِستانس منٛز وٲتِتھ دوٚدُس تتہِ سیٚکہِ سۭتۍ پنجہِ۔ واریاہ تھوٚک۔ سُہ بیوٗٹھ أکِس جایہِ تہٕ دوٚپنکھ، "ہتو ہیو پٔژھۍ لہیو، کھارٕ سٕہہ کاو، کتہِ چھُ ووٗنٛٹ؟ مےٚ ہا لٔجوٕ بۄچھِ۔" یہِ بوٗزِتھ کھوٗژۍ ترٛیٚشوَے دربار۔ پوٚژھ لوٚہ ووٚتھ تہٕ درٛاو کُنے دورِ۔ ٲخٕر تہٕ لوٚبُن ووٗنٛٹ، نکھٕ گوس تہٕ دوٚپنس، "ہاے ووٗنٛٹہٕ بایا، میون بادشاہ کیٛاہ با چھی ژھانٛڈان؟ ژٕ پکھ با مےٚ سۭتۍ؟" "ہا، بہٕ کتہِ زانن چون بادشاہ؟" ووٗنٛٹن دوٚپُس اورٕ، "بیٚیہِ تہِ ما مےٚ کیٛاہ تس سۭتۍ ہیوٚن دیُن؟ مےٚ چھُ پنُن مٲلِک، سُہ ونٮ۪م تی کرٕ۔" یہِ بوٗزِتھ ووٚنُس پٔژھۍ لٔۍ، "ہتو چاریا، ژےٚ چھی نا پتہ، ژےٚ چھی نا پَے، چون مٲلِک مور میٲنۍ سٕہہ بادشاہن کر تام۔ سُہ چھُکھ وُنۍ آزاد۔ یہِ ژٕ یژھکھ تہٕ تہِ کرکھ۔ روز تہٕ خۄش تہٕ پکھ تہٕ مےٚ سۭتۍ۔" ٲخٕر تہٕ ووت پٔژھۍ لوٚہ ووٗنٛٹ ہٮ۪تھ پننِس بادشاہس نِش۔ دوٚپنس، "بادشاہ سلامت۔" ییٚمِس ونان ووٗنٛٹ کھٔسۍ توس تہٕ پٔکۍ تو پنُن جنگل کُن واپس۔ سٕہہ گوٚو خۄش تہٕ دوٚپنس، "کھٔسِتھ وتھ واپس جنگلس منٛز پننہِ گۄپھِ نِش۔" تِمن ٲس بۄچھِ لٔجمٕژ۔ دربٲرۍ ٲسۍ سونٛچان زِ وۄنۍ کھیٚن سٕہہ ووٗنٛٹس۔ سٕہس تہِ توٚگ بوزُن زِ یِم کیٛاہ چھِ سونٛچان۔ تٔمۍ ووٚن ووٗنٛٹس، "ووٗنٛٹہٕ، بہٕ چھُس چون مشکوٗر، ژےٚ بچووُتھ میون زُو ریگِستان کہِ تژرٕ نِش۔ چٲنۍ رٲچھ چھِ أزکہِ پٮ۪ٹھٕ میانہِ مٹہِ۔" یہِ ؤنِتھ کوٚرُن یِمن ترٛٮ۪ن قرار، "فوراً أنِو مےٚ کیُتھ کھٮ۪ن۔" اَتھ پٮ۪ٹھ دوٚپُس کاوَن، "جناب، نکھے چھِ اکھ ریگِستان۔" دوٚپنَس کاوَن، "نکھٕ ییٚتہِ چھِ نزدیٖکھٕے اکھ ریگِستان، ووٗنٛٹ چھِ تَتی آسان۔" ووٗنٛٹ چھِ تَتی آسان۔ کَتہِ چھِ آسان؟ ریگِستانَس منٛز۔ دوٚیمہِ دۄہ درٛاو جنگلُک بادشاہ ترٛٮ۪نوَے دربٲرۍ ہٮ۪تھ ریگِستانَس کُن ووٗنٛٹ شِکار کرنہِ۔ ییٚلہِ وۄنۍ دوٚیِم دۄہ آو تہٕ اَمہِ دۄہ درٛاو وۄنۍ یہِ سٕہہ پَنٕنۍ یِم ترٛٮ۪نوَے دربٲرۍ ہٮ۪تھ۔ گوٚو کوٚت؟ ریگِستانَس کُن۔ کَمہِ خٲطرٕ؟ ووٗنٛٹ سُنٛد شِکار کرنہِ۔ یُتھُے جنگلہٕ منٛز درٛاے، اَتہِ باسیوکھ تاپھ توٚت۔ یُتھُے یِم جنگلہٕ نٮ۪بر درٛاے، اَتہِ اوس تاپھ۔ سٕہہ اوس نہٕ اَمہِ جنگلہٕ نٮ۪بر زانٛہہ درٛامُت۔ دَپان، یہِ سٕہہ اوس نہٕ اَمہِ جنگلہٕ منٛز زانٛہہ درٛامُت نٮ۪بر۔ ریگِستانَس منٛز وٲتِتھ دٔدِس تَژِ سیٚکہِ سۭتۍ پنجہِ۔ واریاہ تھوٚک۔ ریگِستان چہِ اَمہِ تَژِ سیٚکہِ سۭتۍ دٔدۍ أمِس کھۄر تہٕ بیٚیہِ تھوٚک۔ سُہ بیوٗٹھ أکِس جایہِ تہٕ دوٚپنکھ، "ہتو پٔژھۍ لہیو، کھرٕ سٕہہ کاوا، کتہِ چھُ ووٗنٛٹ؟ مےٚ ہا لٔجوٕ بۄچھِ۔" دوٚپنکھ، أکِس جایہِ ووت، ییٚلہِ یہِ تھوٚک بیوٗٹھ پتھر، دوٚپنکھ، "کتہِ چھُ ووٗنٛٹ؟ مےٚ لٔج بۄچھِ۔" یہِ بوٗزِتھ کھوٗژۍ ترٛیٚشوَے دربٲرۍ۔ یُتھُے یِمو یہِ بوٗزُکھ، یِم لٔگۍ ترٛٮ۪نوَے کھوژنہِ۔ پٔژھۍ لوٚو ووٚتھ تہٕ درٛاو کُنے دورِ۔ پٔژھۍ لوٚو ووٚتھ تہٕ ژوٚل۔ ٲخٕر تہٕ لوٚبُن ووٗنٛٹ۔ درٛاو دوٗر پَہنَس، اَتہِ لوٚگُس ووٗنٛٹ اَتھِ۔ نکھٕ گوس تہٕ دوٚپنَس، یہِ گوٚو أمِس ووٗنٛٹَس نزدیٖک تہٕ ووٚننَس، کیٛاہ ووٚننَس؟ "ہا ووٗنٛٹہٕ بایا، میون بادشاہ کیٛاہ با چھی ژھانٛڈان؟" دوٚپنَس، "ہے ووٗنٛٹہٕ بایا، ژےٚ چھی میون بادشاہ ژھانٛڈان، ژٕ پَکھ با مےٚ سۭتۍ۔" دوٚپنَس، "ژٕ وَل مےٚ سۭتۍ۔" "ہا، بہٕ کَتہِ زانَن چون بادشاہ؟" ووٗنٛٹَن دوٚپُس اورٕ۔ ووٗنٛٹَن کیٛاہ ووٚننَس اورٕ؟ دوٚپنَس، "بہٕ زانَن نہٕ چون بادشاہ کینٛہہ۔ بیٚیہِ تہِ مےٚ کیٛاہ تَس سۭتۍ ہیوٚن دیُن؟" دوٚپُن، "مےٚ کیٛاہ چھُ تَس سۭتۍ ہیوٚن دیُن؟ مےٚ کیٛاہ تٔمِس سۭتۍ؟ مےٚ چھُ پَنُن مٲلِک، سُہ یہِ وَنٮ۪م تی کَرٕ۔ مےٚ چھُ پَنُن مٲلِک، مےٚ چھُ مٲلِک، یہِ مےٚ سُہ وَنہِ تی کَرٕ بہٕ۔" یہِ بوٗزِتھ دوٚپنَس پٔژھۍ لٔے، "ہتو چاریا، ژےٚ چھی نا پَے، چون مٲلِک مور میٲنۍ سٕہہ بادشاہن کر تام۔" یُتھُے پٔژھۍ لٔے بوٗز، دوٚپنَس، "ہے، ژےٚ چھی نا پَتہ کینٛہہ، چون مٲلِک ہا چھُ میٲنۍ بادشاہن سٕہن خبر کر مورمُت۔ ژٕ چھُکھ وُنہِ آزاد، وۄنۍ چھُکھ ژٕ آزاد۔ یہِ ژٕ یَژھکھ تہٕ تہِ کَرَکھ۔" دوٚپنَس، "یہِ ژٕ یَژھکھ، یہِ ژےٚ خۄش گژھی، تہِ ہٮ۪کَکھ کٔرِتھ۔ روز تہٕ خۄش تہٕ پَکھ تہٕ مےٚ سۭتۍ۔" دوٚپنَس، "روز خۄش، پَکھ مےٚ سۭتۍ۔" ٲخٕر تہٕ وٲتۍ پوٚژھ لوٚو ووٗنٛٹ ہٮ۪تھ پنٛنِس بادشاہَس نِش۔ وٲتۍ یِم پنٛنِس بادشاہَس نِش، سٕہَس نِش۔ ووت پٔژھلو اوٗنٹ ہٮ۪تھ۔ دوٚپنَس، "بادشاہ سلامت، ییٚمِس وَنان اوٗنٹ۔" دوٚپُن أمِس سٕہَس، دوٚپنَس، "بادشاہ سلامت، أکی یِہوٚے گوٚو اوٗنٹ۔ کھٔسۍتوس تہٕ پٔکۍتو پَنُن جنٛگل کُن واپَس۔ ژٕ کھَس أمِس پٮ۪ٹھ سوارِ تہٕ وٲتِو پنٛنِس جنٛگلَس منٛز واپَس۔" سٕہہ گوٚو خۄش تہٕ اوٗنٹَس کھٔسِتھ ووت واپَس جنٛگلَس منٛز پنٛنہِ گۄپھِ نِش۔ دَپان، یہِ ووت، سٕہہ گوٚو خۄش تہٕ کھوٚت أمِسٕے اوٗنٹَس تہٕ ووت پنٛنہِ گۄپھِ نِش جنٛگلَس منٛز۔ تِمَن ٲس بۄچھِ لٔجمٕژ۔ دربٲرۍ ٲسۍ سونٛچان زِ وۄنۍ کھیٚیہِ سٕہہ اوٗنٹَس۔ یِم دربٲرۍ ترٛےٚ ٲسۍ سونٛچان، یِم ٲسۍ دَپان، "وۄنۍ کھیٚیہِ یہِ أمِس۔" یِمَن ٲس بۄچھِ لٔجمٕژ سٮ۪ٹھاہ۔ سٕہَس تہِ توٚگ بوزُن زِ یِم کیٛاہ چھِ سونٛچان۔ سٕہَن توٚگ بوزُن یِم کیٛاہ چھِ سونٛچان۔ تٔمۍ ووٚن اوٗنٹَس، "اوٗنٹہٕ، بہٕ چھُس چون مشکوٗر، ژےٚ بچووُتھ میون زُو راگِستان تَژرٕ نِش، راگِستان کہِ تَژرٕ نِش۔" تہٕ أمۍ سٕہَن کٔر کٲم، أمۍ ووٚن اوٗنٹَس، "بہٕ چھُس چون مشکوٗر، بہٕ چھُس چون شُکُر گُزار، کیٛازِ ژےٚ بچووُتھ میون زُو اَمہِ کہِ راگِستان کہِ اَمہِ سیٚکہِ ہٕنٛدِ تَژرٕ نِش۔ چٲنۍ رٲچھ چھِ أزکہِ پٮ۪ٹھٕ میٛانہِ مَٹہِ، ژےٚ کَرَے بہٕ أزکہِ پٮ۪ٹھ رٲچھ۔" یہِ ؤنِتھ کوٚرُن یِمَن ترٛٮ۪ن قرار، "فوراً أنِو مےٚ کیُتھ کھٮ۪ن۔" یِمَن ترٛٮ۪ن کوٚرُن پَتہٕ روب، دوٚپنَکھ، "پھٹو پھٹ گٔژھِو تہٕ میٛانہِ خٲطرٕ أنِو کینٛہہ کھٮ۪نہٕ خٲطرٕ۔" باقی وَسَلام۔